یُس یہِ مَیتَس تَل کِنۍ کَرنَس مُتعلِق چھُ اَتھ منٛز کیٛاہ پَزِ أمِس کَرُن؟ یُتھُے اگر أمۍ پوٚر نہ لا الہ الا اللہ تہٕ گوٚو ٹھیٖک, پَتہٕ کوٚرُن أمۍ کَلام کٲنٛسے سۭتۍ تہٕ یہِ چھُ کٲفی, پَتہٕ چھُنہٕ بار بار أمِس وَنُن. اگر أمۍ اَمہِ پَتہٕ کَتھ کٔر بیٚیہِ کٲنٛسہِ سۭتۍ, کانٛہہ آو سَمکھنہٕ خٲطرٕ تٔمِس سۭتۍ کٔرٕن کَتھ, تیٚلہِ پَزِ أمِس رِپیٖٹ کَرُن. کیٛازِ ہورٕ فرمو رسول اللہ صلی اللہ علیہ وسلم فرموُکھ من کان آخِرُ کلامِہِ لا الہ الا اللہ دخل الجنہ, ییٚمہِ سۭتۍ دُنیا منٛز نیرنہٕ وِزِ ٲخری کلام اوس لا الہ الا اللہ, سُہ ہسا گژھِ دٲخِل کَتھ منٛز, جنتَس منٛز. اَمہِ سۭتۍ یعنی اَتٮ۪ن فرمو رسول اللہ صلی اللہ علیہ وسلمو لا الہ الا اللہ, حالانٛکہِ یہِ آسہِ نہٕ مُسلمانٕے, یہِ آسہِ مانان زِندگی منٛز محمد رسول اللہ تہِ صلی اللہ علیہ وسلم, لیکِن اَمہِ ساتہٕ چھِ تلقیٖن کَرٕنۍ کَمِچ؟ لا الہ الا اللہ. گوٚو اگر أمِس وَنو نہٕ, یعنی اگر کانٛہہ وَنہِ تہِ ٹھیٖک چھُ, پَرواے چھُنہٕ کینٛہہ, مَسلہٕ چھُنہٕ کینٛہہ, أسۍ وَنو نہٕ أمِس گوٚو کُفُر یا باقٕے چیٖز, لیکِن حدیٖثُک ظٲہِر کیٛاہ چھُ, پنٛنٮ۪ن یِمَن ہٕنٛز کٔرِو سا تلقیٖن کَمہِ چھِ لا الہ, اَتھ مُتعلِق چھُ یعنی یہِ چھُ اَکثر وَنان یہِ واقعہٕ, تہٕ یہِ چھُ آمُت, یہِ چھُ حسن سند, یہِ چھُ ییٚمِس مُتعلِق آمُت, ابوٗ حاتِم ابوٗ ذُرعہ الرازِیَس مُتعلِق, ٹھیٖک چھا, تٔمِس مُتعلِق چھُ آمُت یُتھ تٔمِس مَرنُک وقت اوس نہ, تٔمِس گٔے زٕ شاگِرٕد, تِمو ووٚن أسۍ کَرہو أمِس تلقیٖن, مگر تِم منٛدچھے پَنٕنہِ, تِمو ووٚن شیخ چھُ, شیخَس کیٛاہ تلقیٖن کَرو, أمِس آسہِ نہٕ پَتہ کہِ دُنیا منٛز نیرنہٕ وِزِ کیٛاہ گژھِ آسُن, لا الہ الا اللہ گژھِ ٲخری آسُن. پَتہٕ کٔر تِمو, تِمو پٔرۍ اَکھ أکِس سۭتۍ حدیٖث, ووٚنُکھ وَلہٕ أسۍ پَرو حدیٖث, أسۍ پَرو اَتھ منٛز یہِ حدیٖث تہِ, یُتھ تٔمِس اِشارٕ مِلہِ. تِمَن سیٚدیو نہٕ حدیٖثٕے ڈَرٕ سۭتۍ حظ, تِمَن کھوٚت نہٕ زٮ۪وان پٮ۪ٹھ حدیٖثٕے. پَتہٕ ووٚن سُہ ووٚتھ, یُتھُے تٔمۍ بوٗز نہ, سُہ ووٚتھ تھوٚد أتھۍ حالتَس منٛز حظ, ووٚنُکھ وَلہٕ بہٕ وَنو تۄہہِ, تۄہہِ چھُنہٕ سَنَد پَتہ, سُہ ووٚتھ تہٕ پوٚرُن سٲرٕے سَنَد پٔر نہ تٔمۍ, پَتہٕ کوٚر تٔمۍ سُے من کان آخرُ کلامِہِ مِنَ الدُنیا لا الہ الا اللہ, تٔمِس آو اَتھ الا اللہ کِس ہیہَس پٮ۪ٹھ آو تٔمِس, درٛاو تٔمِس روٗح, خُدا خلل جنہ ہیوٚک نہٕ تٔمۍ پٔرِتھ, یعنی رۄبَن دیُت تٔمِس برابر موت کَتھ پٮ۪ٹھ, لا الہ الا اللہ, اَمہِ پَتہٕ دیُتنَس نہٕ بیٛاکھ کلام کَرنہٕ کِہیٖنۍ تہِ. آو سَمجھ, گوٚو یہِ چھُ آسان أمِس پٔرۍتو خبر کوٗتاہ تہِ, لیکِن اگر نہٕ أمۍ زِندگی آسہِ اَتھ مُطٲبِق گُزرمُت, أمِس چھُنہٕ کھَسان. بیٚیہِ أمۍ پوٚر نہ وۄنۍ مِثال کے طور پر, کانٛہہ زَن اوس شِرک کَران یا باقٕے اوس کَران, وۄنۍ اگر أمۍ پوٚر ظٲہِرَن, أمِس ووٚن اَسہِ پَرسا لا الہ الا اللہ, أمۍ پوٚر ظٲہِرَن, وَنو أسۍ کہِ اُمید چھِ کہِ رۄبَس ہَسا کَرِ أمِس معاف, لیکِن پَتہٕ چھُ أمۍ سُنٛد معاملہٕ تہِ کٔمِس حوالہٕ, رۄبَس چھِ پَتہ کہِ أمۍ پوٚرا یہِ زورٕ زَبردٔستی, أمۍ مونا تہِ کِنہٕ کِہیٖنۍ, أسۍ کَرو فِلحال ظٲہِرَسٕے پٮ۪ٹھ. یُس أسۍ وٕچھوُن مَرنہٕ وِزِ پَران لا الہ الا اللہ, تٔمۍ سٕنٛدِ خٲطرٕ کَرو دُعاے مغفرت تہِ پوٚتُس, أسۍ تھاوو اُمید, کیٛازِ اگر رۄب مغفرت کَرِ, اَسہِ کیٛاہ گژھِ تَمہِ سۭتۍ, اَسہِ گژھِ رۄب مغفرت کَرُن. لیکِن ییٚمۍ نہٕ پوٚرُے تہٕ ہورٕ آسہِ سُہ شِرکَس منٛز تہِ, تٔمِس چھُ پَیی تٔمِس پٮ۪ٹھ, تٔمِس خٲطرٕ کَرو نہٕ دُعا. لیکِن اگر وۄنۍ کانٛہہ مُواحِدو منٛز آسہِ کانٛہہ, تٔمِس زَن تٔمِس آو نہٕ زَن اَمہِ ساتہٕ لا الہ الا اللہ پَرنہٕ کِہیٖنۍ تہِ, سُہ چھُنہ آلرٔڈی توحیٖدَس پٮ۪ٹھ, گوٚو یہِ چھُنہٕ شروٗطو منٛز کینٛہہ کہِ یہِ ہَسا گژھِ تیٚلے جنتَس, نَتہٕ گژھِ نہٕ کِہیٖنۍ, گوٚو اَمیُک چھُ خیال تھاوُن. گوٚو تلقیٖن گژھِ کَرٕنۍ مَیتَس چھِ اَمہِ ساتہٕ, لیکِن اَتھ منٛز چھُ کَرٕنۍ نَرمی, اگر أمۍ اور باسیٚو یہِ چھُ تیزَر کَران یا یہِ چھُنہٕ مانان کِہیٖنۍ, تیٚلہِ پَزِ نہٕ سختی کَرٕنۍ, کیٛازِ مُمکِن چھُ أمِس نیرِ غلط کانٛہہ لفظ نیرِ أمِس, أمِس یی تٔتھۍ پٮ۪ٹھ موت, گوٚو تَمیُک چھُ بَڑٕ خیال تھاوُن.